آیت کٔر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ وَهُوَ الَّذِي أَنشَأَ جَنَّاتٍ مَعْرُوشَاتٍ وَغَيْرَ مَعْرُوشَاتٍ وَالنَّخْلَ وَالزَّرْعَ مُخْتَلِفًا أُكُلُهُ وَالزَّيْتُونَ وَالرُّمَّانَ مُتَشَابِهًا وَغَيْرَ مُتَشَابِهٍ كُلُوا مِنْ ثَمَرِهِ إِذَا أَثْمَرَ وَآتُوا حَقَّهُ يَوْمَ حَصَادِهِ وَلَا تُسْرِفُوا إِنَّهُ لَا يُحِبُّ الْمُسْرِفِينَ۔ وَهُوَ الَّذِي أَنشَأَ جَنَّاتٍ مَعْرُوشَاتٍ۔ سُہ پروردگار ییٚمۍ مختلف چیٖز پٲدٕ کٔرۍ دُنیاہس منٛز، مٮ۪وٕ کِس صوٗرتس منٛز، کھٔزٕر کِس صوٗرتس منٛز، اور دٲن کہِ شکلہِ منٛز، اور زیتوٗن کہِ شکلہِ منٛز، اور مختلف زراعت کوٚرُن پٲدٕ۔ سمجھ آوا؟ یِم سٲری متشابہاً غیر متشابہ، کینٛہہ چھِ مِلا جُلا، یِہٕنٛز شکل تہِ، یِم ہم شکل تہِ چھِ آسان، یِم ہم مزہ تہِ چھِ آسان۔ مثلاً زیتوٗن تہِ دٲن نیٖہو تُہۍ، تِم چھِ ہم مزہ تہِ آسان اور ہم شکل تہِ چھِ بعض مرتبہ آسان، اور کُنہِ ساتہٕ چھِنہٕ شکل رلان کینٛہہ۔ اور یِم سٲری چیٖز، فرموو، غیر معروشات، کینٛہہ چھِ تِم میوہ جات آسان، یِمن رٲٹھ پھٔہلان چھِ۔ مثلاً، تُہۍ نِیَن کُس؟ دَچھِ کُل نیٖہُن، سُہ یوٚتام نہٕ پَنٕنۍ رٲٹھ پھٔہلایہِ، تیٖتِس کالَس چھُ تَتھ مٮ۪وٕ یِوان کینٛہہ۔ کینٛہہ چھِ تِم تہِ یِم رٲٹھ وٲلۍ آسان چھِ، لیکن پَنٕنۍ رٲٹھ چھِنہٕ زیادٕ پھٔہلاوان دیوارَس کُن کینٛہہ، بلکہِ بۄن بۄنٕے چھِ روزان۔ مثلاً خربوز کُل، تربوز کُل، ہٮ۪نٛدوٮ۪نٛد کُل یا اَلہٕ چھِ آسان۔ واریاہ چیٖز چھِ، واریاہ اقسام چھِ تِم آسان، مختلف قسم کٔر اللہ تبارک و تعالیٰ ہن بیان۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ رۄب سٕنٛز قدرت تہِ چھِ اَتھ منٛز۔ فرمووُن، کینٛہہ مٮ۪وٕ یِمن ہٕنٛز پیداوار زٔمیٖنَس پٮ۪ٹھ گژھان چھِ، کُلٮ۪ن پٮ۪ٹھ گژھان چھِ، اگر تِم زٔمیٖنَس اندر تھاوہوکھ، تِم ہۄژن۔ کینٛہہ مٮ۪وٕ چھِ تِم، اور کینٛہہ کھیتی چھِ تِم، یِم أسۍ زٔمیٖنَس منٛزٕے تھاوہوکھ، تیٚلہِ چھِ وۄپدان تِم۔ مثلاً گنٛڈٕ چھُ، ٲلوٕ چھُ، اور یِتھَے کٔنۍ ژوٗنٛٹھ چھُ، سُہ چھُ ہوہَس منٛزٕے، تَتھ گژھِ آب تہِ آسُن، روٗد تہِ گژھِ تَتھ آسُن، اور اَمہِ علاوٕ تٔپِش تہِ گژھِ آفتابٕچ آسٕنۍ اَتھ۔ اگر یِہوٚے ژوٗنٛٹھ أسۍ زٔمیٖنَس منٛز تھاوُن، یہِ ہۄژِ۔ دٲن تھاوُن زٔمیٖنَس منٛز، یہِ ہۄژِ۔ اور یِتھَے کٔنۍ خربٕز تھاوُن زٔمیٖنَس منٛز، یہِ ہۄژِ۔ اور یِتھَے کٔنۍ ہٮ۪نٛدوٮ۪نٛد تھاوُن زٔمیٖنَس منٛز، یہِ ہۄژِ۔ گویا کہِ رۄب سٕنٛز عجیٖب کرامات، عجیٖب کرشمہٕ اور عجیٖب قدرت۔ کیٛاہ قدرتُک مظاہرٕ کوٚر اللہ تبارک و تعالیٰ ہن؟ وَهُوَ الَّذِي أَنشَأَ جَنَّاتٍ مَعْرُوشَاتٍ وَغَيْرَ مَعْرُوشَاتٍ وَالنَّخْلَ وَالزَّرْعَ مُخْتَلِفًا أُكُلُهُ وَالزَّيْتُونَ وَالرُّمَّانَ مُتَشَابِهًا وَغَيْرَ مُتَشَابِهٍ كُلُوا مِنْ ثَمَرِهِ إِذَا أَثْمَرَ وَآتُوا حَقَّهُ يَوْمَ حَصَادِهِ۔ رۄبن کٔرۍ یِم سٲری اقسام بیان۔ اَمہِ پتہٕ فرمووُن، كُلُوا مِنْ ثَمَرِهِ إِذَا أَثْمَرَ۔ تُہۍ کھیٚیِو ساروٕے چیٖزو منٛز ییٚمہِ ساتہٕ یِم وۄپدن، ییٚمہِ ساتہٕ یِم ژوٗنٛٹھ گژھِ تیار تہٕ کھیٚیہِ ہُن، دٲن گژھِ تیار تہٕ کھیٚیہِ ہُن، گنٛڈٕ گژھِ تیار تہٕ کھیٚیہِ ہُن، ٲلوٕ گژھِ تیار تہٕ کھیٚیہِ ہُن، اور خربوز گژھِ تیار تہٕ کھیٚیہِ ہُن، ہٮ۪نٛدوٮ۪نٛد گژھِ تیار تہٕ کھیٚیہِ ہُن، دَچھ گژھِ تیار تہٕ کھیٚیہِ ہُن۔ کٕہٕنۍ رُکاوٹ چھَنہٕ کھٮ۪نَس منٛز۔ كُلُوا مِنْ ثَمَرِهِ إِذَا أَثْمَرَ۔ لیکن سۭتۍ سۭتۍ فرمووُن، یہِ چھُ سورُے مےٚ دیُتمُت تۄہہِ۔ کٔمۍ چھُ دیُتمُت؟ أکۍ اِنسانَن ترٛٲو ژھیٚنمٕژ ٲلوٕ کَتھ منٛز؟ زٔمیٖنَس منٛز۔ تَتھ ژھیٚنمٕژ ٲلوٕ چھِ واریاہ ٲلوٕ نیران۔ ژھیوٚنمُت گَنٛڈٕ ترٛووُن کَتھ منٛز؟ تَتھ گَنٛڈَس چھِ واریاہ گَنٛڈٕ نیران۔ أمۍ روٚو اَکھ دَچھِ موٗر اَکھ۔ سُہ چھُ ییٚلہِ برٛونٛہہ برٛونٛہہ بَڑان، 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 بَڑان چھُ، تَمہِ دَچھِ کُلِکۍ اہلِ علاقَس چھُ تَمہِ سۭتۍ سیراب گژھان، شِکم سیر گژھان۔ اور أکۍ اِنسانَن وۄپدوو ژوٗنٛٹھۍ کُل۔ یہِ ژوٗنٛٹھۍ کُل کوٚت کوٚت چھُ واتان؟ ہِندُستان کِس کوٗنَس کوٗنَس منٛز، بلکہِ فارِن کنٹرٛیٖیَن منٛز چھُ واتان۔ یہِ رۄب سٕنٛز قدرت چھِ۔ رۄبَن فرموو، یہِ دِتوٕ مے تۄہہِ، اَمِکۍ مٲلِک بنٲومو تُہۍ۔ وقتی طور پر تم تو چوکیدار ہو۔ تم کیا ہو؟ چوکیدار ہو۔ لیکن اصل دِنہٕ واجیٚنۍ ذات کۄس چھِ؟ اللہ تبارک و تعالیٰ۔ كُلُوا مِنْ ثَمَرِهِ إِذَا أَثْمَرَ وَآتُوا حَقَّهُ۔ لیکن مےٚ دیُت یہِ اَمہِ موٗجوٗب تاکہِ تُہۍ تٔرِو پانہٕ فٲیدٕ، تُہۍ کھیٚیِو یہِ۔ ہاں؟ کم کم اقسام چھِ أسۍ کھٮ۪وان؟ اکھ اِنسان کۭتیاہ اقسام چھِ کھٮ۪وان؟ تیٚلہِ تہِ چھُ ناشُکرا آسان۔ لیکن سۭتۍ فرمووُن، وَآتُوا حَقَّهُ يَوْمَ حَصَادِهِ۔ فرموو، ییٚمہِ دۄہ تُہۍ لوٗنِو، تَمہِ دۄہ ٲسۍزیو اَمیُک حق ادا تہِ کران۔ اما رۄبا، تَمیُک حق کیٛاہ چھُ؟ تَمیُک حق چھُ عُشُر۔ تَمیُک حق کیٛاہ چھُ؟ وَآتُوا حَقَّهُ يَوْمَ حَصَادِهِ۔ قرآنِ کریٖمن کوٚر اکھ واقعہ اکھ بیان۔ کیٛاہ واقعہ چھُ؟ إِنَّا بَلَوْنَاهُمْ كَمَا بَلَوْنَا أَصْحَابَ الْجَنَّةِ إِذْ أَقْسَمُوا لَيَصْرِمُنَّهَا مُصْبِحِينَ وَلَا يَسْتَثْنُونَ فَطَافَ عَلَيْهَا طَائِفٌ مِّن رَّبِّكَ وَهُمْ نَائِمُونَ فَأَصْبَحَتْ كَالصَّرِيمِ فَتَنَادَوْا مُصْبِحِينَ أَنِ اغْدُوا عَلَىٰ حَرْثِكُمْ إِن كُنتُمْ صَارِمِينَ۔ قرآنِ کریٖمن کوٚر اکھ واقعہ بیان۔ یمنس منٛز ٲسۍ کینٛہہ لوٗکھ، یِم حبشہ پٮ۪ٹھ روزنہٕ خٲطرٕ یمن ٲسۍ گٔمٕتۍ۔ تِم ٲسۍ مذہبن عیٖسٲیی، ییٚمہِ شریعت برونٛہہ چوٗنٛکہِ رایج ٲس عیٖسٲیی، اور تمیُک پیروکار ٲسۍ یِم اہلِ یمن۔ یِمن منٛز اوس اکھ شخص اکھ، سُہ اوس سٮ۪ٹھاہ سخاوتی۔ کیٛاہ اوس؟ اللہ تبارک و تعالیٰ چھِ زٕ صفت، اکھ چھُ جواد، بیٛاکھ چھُ سخی۔ جواد چھِ تس ونان یُس بِن مانگے انسانس دی، یعنی انسانن مونٛگُے نہٕ کانٛہہ چیٖز، تیٚلہِ تہِ چھُس عطا کران۔ اور سخی چھِ تس ونان یُس انسانس منٛگنہٕ یی، پتہٕ چھُ سُہ دِوان۔